السلام علیکم، ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ ہا؟ أسۍ سَمے راتھ دوس ژور واریاہ کٲلۍ، اَسہِ دوٚپ آز کَرو پارٹیا وارٹیا، مگر کٲنٛسہِ ٲسۍ نہٕ رۄپَے چَندَس۔ آز چھِ یَتھ غریٖبی چَلان زبردست۔ اَسہِ کٔر سِکیٖم اَکھ، مےٚ ٲس ہمساے سٕنٛدِس مۄنٛگرَس پٮ۪ٹھ نظر، مےٚ دوٚپ یِہوٚے ژھٕنون آز پٲیِتھ، تہٕ گٔے سٲری أتھۍ پٮ۪ٹھ رٲضی۔ یُتھُے شام ٹایم ووت، سیٚدیٛاوُس بہٕ ہمسایَس تہٕ نیوٗم مۄنٛگُر، ژھُنُس خۄشا وۄشا روتلے کٔرِتھ، بنووُس کانتی کباب تہٕ بَڑٕ زبردست لطف آو کھٮ۪نَس۔ وۄنۍ کھٮ۪تھ چٮ۪تھ پارٹی کٔرِتھ شۄنٛگۍ أسۍ۔ تہٕ صُبحٲے یُتھُے بہٕ ووٚتھُس، اَتہِ چھِ نیٚبٕرۍ کِنۍ گژھان بَڑِ بَڑِ کَتھ۔ تہٕ بہٕ وٕچھان اَتہِ یِہوٚے ہمساے تھوڑا کَران بَڑِ بَڑِ کَتھا۔ تہٕ یُتھُے بہٕ اور ووتُس، اَتہِ وٕچھ مےٚ یہِ مۄنٛگُر أتی۔ دوٚپمَس، "ہَتَے بھابھی، یہِ مۄنٛگُر کَتہِ آو؟" دوٚپُن، "ہے، ژھٕن أمِس مۄنٛگرَس بَلاے، مےٚ اوس اوٚنمُت مالنہِ کیو 10,000 رۄپیَن کرٛہُن ہوٗن، سُہ ہا چھُم راتہٕ پٮ۪ٹھ غٲبٕے۔"